دَپان کیٛاہ تام، پتہٕ ؤنِن لُکھ، سمجھن تتٮ۪ن پانے۔ پتہٕ دوٚپنکھ، ییٚمۍ سُنٛد بہٕ چھُسو مولا، تٔمۍ سُنٛد چھُو علی۔ وَلہٕ بہٕ وَنو حقیٖقت کیٛاہ چھِ۔ یہِ اوس نعوذ باللہ، استغفر اللہ، مولا علیَس متعلق ٲس کینٛژھن لُکن غلط فہمی گٔمٕژ۔ پتہٕ ووٚن رسول کریٖمن، ہے، یہِ چھُ مےٚ دوس، یہ اپنا بھائی ہے، بس یِژٕے ٲس دٔلیٖل، زیادٕ اوس نہٕ مسلہٕ۔ یہِ چھُ مےٚ دوس۔ لُکہٕ لچھا درٛاو حج کٔرِتھ، بس رُکٲیِن اَڑٕ وَتہِ، تاپہٕ کرٛاے رُکٲیِن، سٮ۪کھ ٲس تَتیٲمٕژ، اوٗنٹَن والنٲیِن زیٖن، کجاو کجاو والنٲیِن اوٗنٹَن، اوٗنٹَن کجاو مٕژراوُن، پَتہٕ بیٚیہِ لاگُن، یہِ چھُ ٹایم منٛگان واریاہ۔ بہرحال، یہِ وٲلِتھ پَتہٕ کھٲلِن تَتٮ۪ن، روٗدۍ اِستادٕ، پوٚرُن زیوٗٹھ خطبہٕ۔ بڑِ بڑِ یوٗت کوٚرُن کمہِ موٗجوٗب؟ علی چھُ میون دوس، یُتُے اوس یہِ وَنُن۔ یہِ چھُنا سُے رسول اللہ یُس نہٕ تکلیٖف دِوان چھُ اَکہِ پیٖنٛتیُک کٲنٛسہِ؟ یہِ چھُنا سُے رسول اللہ یُس دَپان بچہِ گژھِ نہٕ کرٛیٚہہ کرُن، بہٕ ژھۄٹراو سُر، نٮ۪ماز پَرٕ بہٕ جلدی؟ نہ سا، تٔمۍ رٔٹۍ لُکہٕ لَچھِ، روٚٹُن، کوٚرُن بنٛد، خبر کۭتہَن گٲنٛٹَن تاپہٕ کرٛاے، پَتہٕ ووٚننَکھ، علی چھُ میون دوس، یہِ گژھِ تُہُنٛد دوس تھاوُن۔ یہِ چھا عقل مانہٕ؟ چھا عقل مانان؟ ییٚلہِ وۄنۍ وَننُے اوس، علی چھُ میون دوس، مدیٖنہٕ ؤنۍ زِ ہے۔ یا تہٕ گوٚو ووٚن رسول کریٖمن، انا مدینۃ العلم و علی، بیٚیہِ کٲنٛسہِ ہٕنٛدِ خٲطرٕ ووٚن نہ یہِ۔ یا تہٕ گوٚو نہٕ فرموو نہٕ رسول کریٖمن، یا علی انت منی بمنزلۃ ہارون من موسیٰ، بیٚیہِ کٲنٛسہِ خٲطرٕ ووٚن نہ یہِ۔ یا تہٕ فرموو نہٕ رسول کریٖمن، یا علی انت منی بمنزلۃ الرأس بالبدن، بیٚیہِ کٲنٛسہِ ہٕنٛدِ خٲطرٕ ووٚن نہ یہِ۔ یا تہٕ خٲطرٕ فرموو نہٕ رسول کریٖمن، یا علی انت منی و انا منک، بیٚیہِ کٲنٛسہِ ہٕنٛدِ خٲطرٕ فرموو نہ یہِ۔ یا تہٕ فرموو نہٕ رسول کریٖمن، یا علی من احبک فقد احبنی ومن احبنی فقد احب اللہ، ییٚمۍ ژےٚ سۭتۍ محبت کوٚر، تٔمۍ کوٚر مےٚ سۭتۍ محبت، ییٚمۍ مےٚ سۭتۍ محبت کوٚر، تٔمی کوٚر۔ بیٚیہِ کٲنٛسہِ ہٕنٛدِ خٲطرٕ فرموو نہ یہِ۔ یا تہٕ فرموو نہٕ مولا رسول اللہ صلی اللہ علیہ وسلم حضرت علی سٕنٛدِ خٲطرٕ، یا علی برز الایمان کلہ الی الکفر کلہ، بیٚیہِ کٲنٛسہِ ہٕنٛدِ خٲطرٕ فرموو نہ یہِ۔ نہ، یہِ کینٛژھا علی سٕنٛدِ خٲطرٕ ووٚنُن، تہِ ووٚنُن نہٕ آز تام کٲنٛسہِ ہٕنٛدِ خٲطرٕ۔ بہٕ چھُسو علمُک شہر، علی چھُ اَمیُک دروازٕ۔ لُکو لاجہِ دارِ گرنہِ۔ پھلٲنۍ چھَس دٲر، پھلٲنۍ چھَس کھِڑکی، پھلٲنۍ چھُ روشن دانہٕ۔ ژوٗر اَژان دارِ کِنۍ، دروازٕ کِنۍ چھُنہٕ اَژان۔ أسۍ چھِنہٕ ژوٗر کینٛہہ، أسۍ چھِ ہمیشہِ دروازٕ کِنۍ ژامٕتۍ تہِ، دروازٕ کِنۍ نیران تہِ۔ ییٚلہِ أسۍ علمہِ کِس شہرس اَژنُے چھُ آسان، أسۍ چھِ گۄڈٕ دروازسٕے سلام کران۔ توے سانٮ۪ن مجلسن منٛز ذِکرِ علی زیادٕ یِوان کرنہٕ۔ پٔرِو صلوات۔ یِم ٲسۍ کینٛہہ نۄقطہٕ آیہِ بلغس متعلق۔ سَنو بیٚیہِ أتھۍ آیتس، چونکہ ٹایم چھُ کم، بہٕ وَنہٕ ہا واریاہس کالس یہِ آیت۔ یا ایھا الرسول بلغ ما انزل الیک من ربک، واتناو تہِ کینٛژھا یہِ ژےٚ پٮ۪ٹھ نٲزِل گوٚو۔ گوٚو قرآن تہِ چھُ گوٚمُت نٲزِل، بیٚیہِ چھُ بیٛاکھ پٲغام گوٚمُت قرآنس سۭتۍ سۭتۍ نٲزِل۔ بہرحال، سُہ ترٛاوو سایڈس أسۍ۔ پتہٕ فرموو خۄدایَن، وَإِن لَمْ تَفْعَلْ، کِنہٕ وَإِن لَمْ تَبْلَغْ۔ گۄڈٕ ووٚننس واتناو، پتہٕ ووٚننس اگر نہٕ کوٚرُتھ۔ ؤنۍ زٮ۪س اگر نہٕ واتنووُتھ۔ تفعل گوٚو کرنا، فعل منٛز درٛامُت۔ بلغ گوٚو بلغ منٛز درٛامُت، واتناوُن۔ ؤنۍ زٮ۪س واتناو اگر نہٕ واتنووُتھ۔ دوٚپنس نہ، واتناو اگر نہٕ پتہٕ کوٚرُتھ۔ گوٚو واتناونُے یوت چھی نہٕ، ونُن تہِ چھی، ہاوُن تہِ چھی، باوُن تہِ چھی، نرِ چھے تھپھ تہِ کرٕنۍ۔ چھےٚ صحیح کتھ؟ بٔڑۍ بٔڑۍ صحابی ونان، دپان، تیٖژاہ تُج رسول کریٖمن علی سٕنٛز نرِ زٕ تھوٚد، تیٖژاہ کرن بُلند، تیٖژاہ کرن بُلند، دوٗرِ اوس نہٕ یِوان اتھے، اتہِ اوس فقط علی یِوان اتھِ، رسول اوس نہٕ اتھے یِوان۔ تیٖژاہ نرِ تُلن تھوٚد، وۄنۍ چھُنہٕ یِوان رسول اتھے۔ یہِ لوٗکن چھُ یہِ ہاوان، ییٚلہِ نہٕ بہٕ یِمو اتھ، تیٚلہِ یِیہِ یہِ اتھِ امہِ پتہٕ، میانہِ پتہٕ۔ نعرہ حیدری۔ اچھا، پتہٕ یِم دوٗرِ ٲسۍ باقٕے، اگر کانٛہہ دوٗرِ آسہِ بِہِتھ، سُہ دَپہِ، امام بارٕ دوٗر سڑکہِ پٮ۪ٹھ، دَپہِ، "ارشد صٲبَس چھا یہِ سفید کوٹھ کِنہٕ یہِ چھُ سوٗرۍ کلرُک؟ اَسہِ نہ چھُنہٕ پوٗرٕ یِوان اَتھِ کِہیٖنۍ، اَسہِ چھُنہٕ پوٗرٕ یِوان یہِ اَتھِ کِہیٖنۍ۔" لُکھ چھِ پَتہٕ پانہٕ ؤنۍ سٔژ کران، دَپان، یا تہٕ چھُ یہِ اَکُے سر، زٕ بدن، نتہٕ چھِ زٕ بدن تہٕ اَکُے سر۔ تہٕ فِکرِ؟ تِتھ پٲٹھۍ رلے نبوت تہٕ بیٚیہِ امام۔ وۄنۍ چھُ اکھ علمی نۄقطہ اکھ بڑٮ۪ن ہٕنٛدِ خٲطرٕ۔ ٲخری کتھ تہٕ بہٕ کرٕ پنُن تقریر تمام۔ یہِ اوس رینڈم تقریر۔ رینڈم تقریر گوٚو، یُس نہٕ مےٚ کُنہِ جایہِ نوٹس بنٲومٕتۍ کینٛہہ، بوٗزِو وۄنۍ۔ ختمِ نبوت، لۄکٹٮ۪ن ترِ نہٕ یہِ زیادٕ فِکرِ کینٛہہ، بڑٮ۪ن ترِ یہِ۔ ختمِ نبوت، ختمِ نبوت کیٛاہ گوٚو؟ ختمِ نبوت کیٛاہ گوٚو؟ یعنی نبی یی نہٕ وۄنۍ نوٚو، حد بندی مۄکلے وۄنۍ، وۄنۍ نوٚو نبی ہیٚکہِ نہٕ وۄنۍ یِتھ کِہیٖنۍ۔ ٲخری نبی اوس حضرت محمد۔ وۄنۍ یی نہٕ نوٚو نبی کینٛہہ، یہِ گٔے ختمِ نبوتُک اصلی کنسپٹ چھُ یِہوٚے۔ ٹھیٖک چھُ۔ حضرت ابراہیم اوس نبی تہِ تہٕ امام تہِ۔ وَإِذِ ابْتَلَىٰ إِبْرَاهِيمَ رَبُّهُ بِكَلِمَاتٍ فَأَتَمَّهُنَّ قَالَ إِنِّي جَاعِلُكَ لِلنَّاسِ۔ گوٚو سُہ اوس نبی تہِ تہٕ بیٚیہِ کیٛاہ اوس؟ امام تہِ۔ حضرت ابراہیم چھا تھوٚد کِنہٕ حضرت محمد مصطفیٰ؟ کُس چھُ تھوٚد؟ تَتھ چھُنہٕ شک۔ حضرت ابراہیم چھُ مفضوٗل، رسول کریم کیٛاہ چھُ؟ افضل۔ ییٚلہِ مفضوٗل چھُ نبی تہِ تہٕ امام تہِ، رسول کریم کیٛاہ چھُ؟ نبی تہِ تہٕ امام تہِ۔ رسول اللہ چھُ نبی تہِ، رسول اللہ کیٛاہ چھُ؟ امام تہِ۔ نبی گوٚو خبر انن وول، امام گوٚو پتہٕ سۄ خبر امپلیمنٹ کرن وول۔ رسول اللہ چھُ پانہٕ نبی تہِ تہٕ امام تہِ۔ ختمِ نبوت چھُ قرآن تہِ مانان، أسۍ تہِ ونان، سٲری ونان، یہِ نبوت مۄکلے۔ ختمِ امامتُک لفظ بوٗزوا زانٛہہ تۄہہِ؟ احادیثن منٛز بوٗزوٕ ختمِ نبوت؟ ختمِ امامت بوٗزوٕ زانٛہہ؟ نہ کِہیٖنۍ نہٕ۔ گوٚو ختم نبوتٕے یٲژ گٔے حد بندی ختم، امامت روٗز جٲری۔ وۄنۍ نبوت ختم گٔے، رسول کریم درٛاے ییٚمہِ دُنیا منٛز، یہِ امامت کوٚت کٔرٕن، کٔمِس کٔرٕن حوالہٕ؟ یہِ چھُ سوال تمامن ڈیکن لیکھِتھ۔ والسلام علیکم ورحمۃ اللہ وبرکاتہ۔